فیاض احمد میٖر صٲبن کٔر یہِ کتھ باتھ، اگر سا بہٕ رۄپیہِ 10 زینان چھُس، تِم چھِم پانسٕے بچان۔ اگر سا مےٚ 4 دۄہ علاوٕ تہِ لگن، مےٚ نہ سا چھُنہٕ بنگٲلۍ یا بِہٲرۍ ضوٚرتھ، کیازِ اگر تِم زینان پونٛسہٕ چھِ، تِم چھِ تِم نٮ۪بر سوزان۔ اگر سا أسۍ مطلب ییٚتی پانے کرو کٲم، یِم رۄپیہِ 10 چھِ بچان، یِم چھِ أسۍ مطلب پانسٕے خرٕچ کران۔ یہِ چھُ کاکپور علاقہٕ، نزدیٖک دوگوما ریلوے ٹریک۔ ییٚتٮ۪ن چھُ فیاض احمد میٖر صٲب، ییٚمِس سۭتۍ کرو یہِ کتھ باتھ۔ یِم چھِ دانہِ پانے چھۄمبان، پانے چھُکھ لوٗمُت یہِ۔ أمِس وَنو أسۍ، ژےٚ کیازِ أنتھَن بِہٲرۍ یا بنگٲلۍ، ژٕ کیازِ پانے چھۄمبان؟ فیاض احمد، تُہۍ کیازِ پانے دانہِ چھۄمبان؟ یَتھ نہ آسان جِناب، بہٕ چھُس موٚزوٗر پیش۔ اچھا۔ بہٕ چھُس زینان رۄپیَس 400، وۄنۍ کَتہِ دِمَس 700 بِہٲرِس یا 800؟ اچھا۔ اَدٕ کیٛاہ؟ جِناب، سۄ چھِ بَنان رٮ۪تَس رۄپیَس 4000۔ ییٚلہِ بہٕ ترٛاوٕے ترٛاوٕے، تِم 4000 چھِ مےٚ گۄڈٕنِکی دۄہ تِمنٕے دِنۍ۔ پَتہٕ چھُ مےٚ رٮ۪تَس بَچُن، أکِس وَزُم، بیٚیِس وَزُم۔ اَسہِ چھِ وۄنۍ سٲنۍ بَچہِ چھِ آسان وۄنۍ موبایلَس سۭتۍ نَژان آسان دۄہَس، تَوَے پیوٚو اَسہِ بِہارٮ۪ن پٮ۪ٹھ یہِ زیادٕ یہِ کار۔ آ، یہِ پیوٚو اَسہِ پانہٕ اَتھ منٛز۔ أسۍ ہٮ۪کو نہ کٔرِتھ، أسۍ ہٮ۪کو نہ رۄپیَس 700 کٔرِتھ۔ کیٛازِ؟ اَسہِ چھِ دِوان، ییٚلہِ کٲشُر گژھِ، تیٚلہِ چھِ دِوان 500، ییٚلہِ بِہٲرۍ یی، تیٚلہِ چھِ تیٚلہِ تٔمِس دِوان چھِ زیادٕ ریٹ۔ تیٚلہِ تِمَن چھِ زیادٕ۔ کٲشرِس کیٛازِ یِم کَم ریٹ دِوان، یِم پَنٕنۍ بٲے؟ یِم کٲشُر چھِ بِذٲتی کٲم کران اَصٕل، یہِ چھُ کران زیادٕ، مگر یِمَن چھَنہٕ باسان یہِ چھُ کران زیادٕ۔ یِمَے اَکثر وَنان چھِ، کٲشِر ہسا چھِ تَموکھ یوت چٮ۪وان، تَوَے چھِنہٕ أسۍ کٲشِر اَنان۔ کٲشُر چھُ چٮ۪وان تَموکھ، کٲشُر چیٚیہِ تَموکھ اَکہِ لَٹہِ، دۄیہِ لَٹہِ، مگر سُہ کَرِ تیٖژ کٲم۔ یِم بِہٲرۍ چھِ، لگووُکھ پان بیٖڑی، تِم چھِ کھٮ۪وان گٲنٛٹہٕ 2 گٲنٛٹہٕ برٛونٛہہ۔ ٹھیٖک۔ مگر ژٕ چھُکھ خۄش، مطلب، پانہٕ کٲم کرنس منٛز؟ آ، بہٕ چھُس پانہٕ۔ ژٕ چھُکھ ہمیشہِ پانے کران یہِ کٲم؟ ہمیشہِ۔ پانے کران ہر وقتہٕ؟ پانے۔ پٮ۪ٹھٕ وٕچھ تو کشمیٖرٕچ بے روزگٲری، ییٚتہِ چھُنہٕ کٲنٛسے روزگار، کَس چھُ روزگار؟ اکھ مقصد چھُ اتھ منٛز کہِ ژٕ چھُکھ دَپان، نہ، یِم بہٕ رۄپیہِ 10 بیٚیِس دِمہٕ، بہٕ خرچہٕ یِم پانسٕے، مطلب، خرٕچ۔ پانسٕے۔ یہِ چھُ مُبارک، ژٕ چھُکھ پانے زٔمیٖندٲری کران۔ آ، بہٕ چھُس پرٛٮ۪تھ ؤری کران پانہٕ۔ چلو، یہِ چھُ واریاہ اصل۔